المجيد والفرقان الحميد. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله الذي جعل لكم الليل لتسكنوا فيه والنهار مبصرا إن الله لذو فضل على الناس ولكن أكثر الناس، ولكن أكثر الناس لا يشكرون. ذلكم الله ربكم خالق كل شيء لا إله إلا هو فأنى تؤفكون. كذلك يؤفك الذين كانوا بآيات الله يجحدون. صدق الله العظيم. پٔتمہِ جمعہُک یُس سون درس اوس، تتھ منٛز آیو قیامتُک تذکر کہِ قیامت چھِ برحق، انسانس چھِ ٲخٕر کار یہِ زندگی ترٛاوٕنۍ اور بیٚیِس زندگی منٛز چھُ أمِس انسانس یقیناً کھڑا گژھُن۔ سُہ چھُ سُہ وقت یتھ وقتس منٛز کٕہٕنۍ تہِ شک و شبہ چھُنہٕ۔ إن الساعة لآتية لا ريب فيها ولكن أكثر الناس لا يؤمنون۔ امہِ پتہٕ یُس یہِ رکوع ییٚمِچ آز تلاوت کٔر، اتھ پوٗرٕ رکوعس اندر چھُ اللہ تبارک و تعالیٰ بیٚیہِ سُے پٔتِم مضموٗن توحیدُک بیان فرماوان۔ اللہ تبارک و تعالیٰ سٕنٛدِس وحدانیتس پٮ۪ٹھ اللہ تبارک و تعالیٰ دلائل قٲیِم کران، دلائلو سۭتۍ اسہِ انسانن، یتھ اُمتس، اسہِ مسلمانن، اسہِ ایمان والٮ۪ن یہِ بیان فرماوان کہِ اللہ تبارک و تعالیٰ سٕنٛز ذات چھِ وحدہ لا شریک ذات۔ اتھ منٛز چھِ شروعس اندر اسہِ اکھ نُقطہٕ سمجھنُک سٮ۪ٹھاہ زیادٕ ضروٗرت۔ سُہ نُقطہٕ، سُہ پوینٹ چھُ یہِ، انسان سُنٛد معبوٗد کُس گوٚژھ آسُن؟ ییٚمِس برونٛٹھ کنہِ انسان پنُن ڈیکہٕ ترٛایہِ ہا، ییٚمِس برونٛٹھ کنہِ یہِ انسان پنٕنۍ حاجت ترٛایہِ ہا، یُس ذات أمِس انسان سٕنٛدِ خٲطرٕ مُشکِل کُشا گوٚژھ آسُن، حاجت روا گوٚژھ آسُن، ییٚمِس برونٛٹھ کنہِ یہِ انسان یِتھ کینٛہہ منٛگہِ ہا پننِس ذاتس خٲطرٕ، سۄ ذات کۄس گٔژھ آسٕنۍ؟ اتٮ۪ن چھُ یہِ یاد تھاوُن، معبوٗد چھُ صرف اور صرف سۄ ذات بنان، عبادتس لایق چھُ صرف اور صرف سۄ ذات آسان، یۄس ذات پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قۄدرت آسہِ تھاوان، یۄس ذات نہٕ کُنہِ چیٖزٕچ محتاج آسہِ نہٕ کینٛہہ۔ سۄے ذات چھِ معبوٗد بننس لایق۔ تٔمِس ورٲے چھُنہٕ عبادتس کٕہٕنۍ تہِ لایق۔ ییٚمِس ذاتس اندر پانہٕ خٲمی آسہِ، قدرتس اندر، طاقتس اندر، سۄ ذات ہیٚکہِ نہٕ بیٚیہِ سُنٛد معبوٗد بٔنِتھ کینٛہہ۔ یۄس ذات پانہٕ بیٚیہِ سُنٛد محتاج آسہِ، سۄ ذات ہیٚکہِ نہٕ بیٚیہِ سُنٛد کانٛہہ حاجت روا تہِ کٔرِتھ کینٛہہ۔ لہذا سۄ ذات ہیٚکہِ نہٕ معبوٗد تہِ ٲسِتھ۔ سورہ اخلاصس اندر چھُ رب العالمینن توحیدُک تذکر فرمومُت، توحیدُک بیان فرمومُت۔ اتھ منٛز چھُ رب العالمین اکھ صفت بیان فرماوان، اللہ الصمد۔ اللہ، سُہ چھُ بے نیاز۔ بے نیازُک مطلبٕے چھُ یی، یُس نہٕ ذرہ برابر کٲنٛسہِ ہُنٛد محتاج آسہِ نہٕ کینٛہہ۔ أسۍ چھِ پروردگار سٕنٛز عبادت کران۔ امہِ عبادتہٕ سۭتۍ چھُنہٕ پروردگارس کٕہٕنۍ فرق پٮ۪وان۔ سُہ پروردگار چھُ امہِ عبادتُک کانٛہہ محتاج کینٛہہ۔ امہِ عبادتٕکۍ یِم محتاج چھِ، تِم چھِ أسۍ۔ تِکیازِ اَسہِ چھُ أکِس بیٚیِس زندگی اندر واتُن۔ تمہِ زندگی ہٕنٛدِ کامیٲبی خٲطرٕ چھِ اَسہِ دُنیاہس اندر رب العالمین سٕنٛز لامحالہ عبادت کرٕنۍ۔ پتھ کُن آو آیت مبارکہن اندر، اکثر انسان چھِنہٕ سمجھان کینٛہہ، اکثر انسانن چھِنہٕ عقل کینٛہہ، اکثر انسان چھِنہٕ ایمان انان کینٛہہ۔ پٔتمِس جمعہس اندر تہِ کوٚر عرض، پرٛٮ۪تھ ساتہٕ چھِ ایمان والٮ۪ن ہٕنٛز تعداد واریاہ کم روٗزمٕژ۔ تو اکثر انسان چھِ کفرس پٮ۪ٹھ یہِ دُنیا ترٛاوان تہٕ تِہُنٛد کفر اختیار کرُن، اللہ پاک سٕنٛز عبادت نہ کرٕنۍ، امہِ سۭتۍ تہِ چھُنہٕ پروردگارس ذرہ برابر کانٛہہ نۄقصان گژھان، تِکیازِ سُہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج، سُہ چھُ بے نیاز۔ الٹہٕ چھِ تٔمسٕے انسانس اتھ پٮ۪ٹھ پھٹکار پٮ۪وان، یُس انسان نہٕ ایمان چھُنہٕ قبول کران کینٛہہ، کفرس پٮ۪ٹھ تُہُنٛد خٲتمہٕ سپدان چھُ۔ بہرحال، عبادتس لایق چھِ سۄ ذات آسان، یۄس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت آسہِ تھاوان، قدرت آسہِ تھاوان، اور بیٚیہِ یۄس نہٕ کٲنٛسہِ ہٕنٛز کانٛہہ محتاج آسہِ نہٕ۔ اتھ برخلاف دُنیاہس اندر چھِ واریاہ مسلمان تِم، یِم یتھ دُنیاہس اندر اللہ تبارک و تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ تہِ آسان کینٛہہ نتہٕ کینٛہہ منٛگان۔ یِم اللہ تبارک و تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ نِش تہِ کُنہِ نتہٕ کُنہِ ساتہٕ پنُن ڈٮ۪کہٕ ترٛاوان چھِ، تِم تہِ چھِ اَسے منٛز کینٛہہ مُسلمان آسان۔ توے کوٚر مےٚ عرض کہِ اتٮ۪ن پزِ یاد تھاوُن، خۄدایس ورٲے، اللہ تبارک و تعالیٰ ہس ورٲے ییٚمِس أسۍ منٛگان چھِ، تٔمِس اندر چھِ زٕ چیٖز وٕچھِنۍ۔ اکھ چھُ تٔمِس اندر یہِ چیٖز وٕچھُن، تٔمِس اندر چھا طاقت سُہ چیٖز دِنُک کِنہٕ نہٕ۔ دوٚیِم چھُ تٔمِس اندر وٕچھُن، سُہ ما چھُ کٲنٛسہِ ہُنٛد محتاج۔ یُتھُے أسۍ یِمن چیٖزن پٮ۪ٹھ نظر ترٛاوان چھِ، اللہ تبارک و تعالیٰ ہس ورٲے چھِ پرٛٮ۪تھ کانٛہہ ذات، چاہے سُہ فرشتن اندر آسن، چاہے جناتو منٛز آسن، چاہے انسانو منٛز آسن، چاہے کانٛہہ تہِ مخلوق آسہِ، سۄ پرٛٮ۪تھ کانٛہہ مخلوق چھُ رب العالمینس ورٲے محتاج۔ سُہ پرٛٮ۪تھ کانٛہہ ذات چھُ پروردگارس ورٲے، چھُنہٕ تٔمِس اندر کانٛہہ طاقت آسان کینٛہہ، کانٛہہ قۄدرت آسان کینٛہہ۔ اتھ طاقتس اندر، اتھ قۄدرتس اندر چھُ سُہ بیٚیہِ سُنٛدُے محتاج۔ چاہے تِم نبی کیازِ آسن نہٕ، چاہے تِم صحابہ کیازِ آسن نہٕ، چاہے تِم اولیاء کرام کیازِ آسن نہٕ، چاہے تِم بزرگان دین کیازِ آسن نہٕ، یِم سٲری چھِ اللہ تبارک و تعالیٰ ہس ورٲے محتاج۔ پرٛٮ۪تھ کُنہِ کامہِ اندر۔ تو اتھ چیٖزس پٮ۪ٹھ چھِ پرٛٮ۪تھ کٲنٛسہِ سام ہیٚنۍ۔ کیٛاہ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ ذاتس برونٛٹھ کنہِ ڈٮ۪کہٕ ترٛاوان چھِ، أمِس اِنسانس چھُ وٕچھُن کہِ ییٚمِس برونٛٹھ کنہِ بہٕ ڈٮ۪کہٕ ترٛاوان چھُس، یہِ چھا محتاج کِنہٕ یہِ چھُ بے نیاز؟ یہِ چھُ أمِس غور و فکر کرُن۔ أتھۍ توحیٖدس پٮ۪ٹھ چھُ رب العالمین یتھ رکوعس اندر کینٛہہ دلائل قٲیِم کران۔ اسہِ انسانن ہٕنٛز أچھ مُژراوان یِم دلائل بیان کٔرِتھ کہِ تُہۍ وٕچھِو یِم صفات رب العالمین یتھ رکوعس اندر بیان فرماوان چھُ۔ یِم صفات چھا کٲنٛسہِ بیٚیِس ذاتس اندر، یۄس ذات أسۍ پنُن معبوٗد بناوو؟ نبی کریم صلی اللہ علیہ وسلم بیان فرماوان کہِ مےٚ آو منع کرنہٕ، رب العالمینس ورٲے ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ منٛگِتھ کینٛہہ، رب العالمینس ورٲے ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ نِش ڈٮ۪کہٕ ترٲیِتھ کینٛہہ۔ مےٚ آو سختی سان منع کرنہٕ۔ الغرض، یتھ رکوعس اندر چھُ رب العالمین توحیدُک تذکر بیان فرماوان، توحیدُک تذکر کران کہِ اکٲے ذات چھو یۄس تُہُنٛد معبوٗد بننس لایق چھِ، سۄ گٔے صرف اور صرف ذوالجلال سٕنٛز ذات، اللہ رب العزت سٕنٛز ذات۔ دوٚیِم چیٖز پزِ اسہِ انسانن سونٛچُن کہِ ییٚمِس ذاتس برونٛٹھ کنہِ أسۍ ڈٮ۪کہٕ ترٛاوان چھِ، ییٚمِس ذاتس برونٛٹھ کنہِ أسۍ اتھٕ تھوٚد تُلان چھِ، منٛگان چھِ، اولاد منٛگان چھِس، رزق منٛگان چھِس، باقٕے چیٖز چھِس منٛگان، گۄڈٕ پزِ اسہِ تٕہنٛز زندگی وٕچھِنۍ۔ اسہِ پزِ گۄڈٕ تٕہنٛز زندگی پرٕنۍ کہِ یِمن بزرگانِ دیٖنن نِش أسۍ سجدٕ ترٛاوان چھِ، تِمن منٛگان چھِ، تِہنٛدٮ۪ن اتھن پٮ۪ٹھ أسۍ غیر مسلم مسلمان بنان۔ اور یِم سٲنۍ بزرگانِ دیٖن ٲسۍ تِمن توحیٖدٕچ دعوت دِوان۔ سانٮ۪ن اتھن پٮ۪ٹھ وٕنکٮ۪س کانٛہہ غیر مسلم مسلمان بنُن، یہِ چھُ واریاہ دوٗرٕچ کتھ، سٮ۪ٹھاہ دوٗر۔ أسۍ چھِنہٕ امیُک تصور تہِ کران کِہیٖنۍ کہِ سٲنِس اتھس پٮ۪ٹھ بنہِ نا کانٛہہ مسلمان۔ اور یُس پانہٕ توحیٖدٕچ دعوت اوس دِوان کہِ رب العالمینس ورٲے چھُنہٕ کانٛہہ معبوٗد کِہیٖنۍ، تٔمِس ورٲے چھُنہٕ کانٛہہ حاجت روا کرن وول کِہیٖنۍ، تٔمِس ورٲے چھُنہٕ کانٛہہ مُشکِل کُشا کِہیٖنۍ، تٔمِس ورٲے چھُنہٕ کانٛہہ اولاد دِنہٕ وول کِہیٖنۍ، تٔمِس ورٲے چھُنہٕ کانٛہہ رزق دِنہٕ وول کِہیٖنۍ۔ تِم ٲسۍ امِچ یقیٖناً دعوت دِوان۔ تُہۍ پٔرِو تِہنٛز زندگی۔ اور تِمنٕے برونٛٹھ کنہِ چھِ وٕنکٮ۪س سٲنۍ مسلمان بٲے أسۍ دُعا آسان منٛگان، تِمن برونٛٹھ کنہِ سجدٕ آسان کران، تِہنٛدٮ۪ن استانن طواف آسان کران۔ یہِ چھُ رب العالمینس سۭتۍ گویا اگر أسۍ زبانہِ سۭتۍ اقرار کران چھِ کہِ أسۍ چھِ مانان، کلمہ توحید چھِ أسۍ پرٛٮ۪تھ کُنہِ نمازِ پتہٕ پران، لا إله إلا الله وحده لا شريك له، لا إله إلا هو، ژےٚ ورٲے چھُنہٕ کانٛہہ معبوٗد کِہیٖنۍ، وحدہ، ژٕ چھُکھ اکیلا، لا شریک لہ، ژےٚ چھُے نہٕ کٕہٕنۍ تہِ شریٖک۔ لیکن عملہِ سۭتۍ چھِ أسۍ ہٲیِتھ دِوان، یُس بہٕ زبانہِ سۭتۍ دعویٰ چھُس کران، اتھ پننِس دعواہس منٛز چھُس نہٕ بہٕ پٔزیور کینٛہہ۔ اتھ پٮ۪ٹھ پزِ پرٛٮ۪تھ کٲنٛسہِ انسانس، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس، ایمان وٲلِس سام ہیٚنۍ کہِ بہٕ گوٚژھُس نہٕ ییٚمہِ دُنیا منٛز یِتھ اتھ حالس منٛز نیرُن کینٛہہ کہِ بہٕ گوٚژھُس رب العالمینس سۭتۍ کانٛہہ شریٖک، کانٛہہ ذات بناوُن۔ تِہُنٛد مقام چھُ پننہِ جایہِ، پیغمبرن ہُنٛد مقام الحمدللہ پننہِ جایہِ، تتھ پٮ۪ٹھ ایمان، تصدیق کران۔ اولیاء کرامن ہُنٛد مقام پننہِ جایہِ، صحابہن ہُنٛد مقام پننہِ جایہِ، لیکن یِہُنٛد مقام ہیٚکہِ نہٕ رب العالمین سٕنٛدِس مقامس سۭتۍ ٹکراو کٔرِتھ کینٛہہ۔ یُس احترام، یُس عزت، یُس عظمت اللہ تبارک و تعالیٰ ہس چھِ، سۄ عظمت ہیٚکہِ نہٕ کٲنٛسہِ پیغمبرس ٲسِتھ کینٛہہ، سۄ عظمت ہیٚکہِ نہٕ کٲنٛسہِ صحابیس ٲسِتھ کینٛہہ، سۄ عظمت ہیٚکہِ نہٕ کٲنٛسہِ ؤلیس ٲسِتھ کینٛہہ، سۄ عظمت ہیٚکہِ نہٕ کٲنٛسہِ بُزرگس ٲسِتھ کینٛہہ۔ أسۍ چھِ رب العالمینس برونٛٹھ کنہِ سجدٕ کران۔ سٲنۍ پیشٲنی، سون ڈٮ۪کہٕ، سٲنۍ نس، سٲنۍ اتھٕ، سٲنۍ کھۄر، سٲنۍ گۄڈ، یِم سٲری چھِ آسان سجدس اندر بالکل ریز۔ گوٚو، اتٮ۪ن چھِ أسۍ ثٲبت دِوان کٔرِتھ کہِ بہٕ چھُس تٔمِس ذاتس نِش سجدٕ کران، یۄس ذات سٮ۪ٹھاہ عظمت واجٮ۪ن ذات چھِ، یۄس ذات سٮ۪ٹھاہ بُزرگ واجٮ۪ن ذات چھِ۔ تٔمِس برونٛٹھ کنہِ چھُس بہٕ پننہِ پانُک یہِ تصور کران کہِ بہٕ چھُس سراپا محتاج، ییٚمِس برونٛٹھ کنہِ بہٕ ڈٮ۪کہٕ تراوان چھُس، سُہ چھُ سراپا بے نیاز۔ ادٕ گژھِ میٲنۍ یہِ پیشٲنی تراوٕنۍ، میون یہِ ڈٮ۪کہٕ تراوُن قبوٗل۔ یہِ چھِ وحدانیت، یہِ چھِ توحیٖد۔ امہِ برونٛٹھ تہِ چھُ مےٚ واریاہ لٹہِ عرض کوٚرمُت پننٮ۪ن یِمن بُزرگن ہُنٛد، تِہنٛدۍ اقوال چھِ مےٚ عرض کٔرمٕتۍ کہِ تِم کِتھ پٲٹھۍ ٲسۍ وحدانیتٕچ دعوت دِوان، تِم کِتھ پٲٹھۍ ٲسۍ توحیٖدٕچ دعوت دِوان۔ وۄنۍ یُس پانہٕ توحیٖدٕچ دعوت دِیہِ اور سُے بناوون أسۍ پنُن معبوٗد، یُس پانہٕ بیٚیِس آسہِ منٛگان، تٔمۍ سٕے نِش ترٛاوو أسۍ پنٕنۍ حاجت۔ یہِ چھُ تیٚلہِ سانہِ عقلہِ اندر فطوٗر رب العالمینن پٲدٕ کوٚرمُت۔ لہذا اتھ پٮ۪ٹھ پزِ سام ہیٚنۍ۔ تہٕ یتھ پوٗرٕ رکوعس اندر چھُ رب العالمین امے توحیٖدُک تذکرٕ فرماوان۔ گۄڈنِچ آیت مبارکہس اندر چھُ رب العالمین ارشاد فرماوان، الله الذي جعل لكم الليل لتسكنوا فيه والنهار مبصرا۔ اللہ تبارک و تعالیٰ سٕنٛز ذات چھِ سۄ ذات، جعل لكم الليل، ییٚمۍ رب العالمینن تُہنٛدِ خٲطرٕ رات بنٲومٕژ چھِ۔ کیازِ؟ لتسكنوا فيه، تاکہِ اتھ رٲژ اندر کٔرِو تُہۍ سکوٗن حٲصِل۔ دۄہس اندر چھُ انسان کامہِ اندر مشغوٗل آسان، مزدوٗرِ اندر مشغوٗل آسان، ڈیوٹی اندر مشغوٗل آسان، مختلف کامٮ۪ن اندر۔ پتہٕ چھُ شامس تھٔکِتھ پھٕٹِتھ یہِ انسان گرٕ واتان۔ پتہٕ چھُ راتس آرام کران۔ یُتھُے یہِ انسان راتس آرام کران چھُ، کُس انسان چھُ؟ سُہ انسان یُس دۄہس تھوٚکمُت پھُٹمُت چھُ آسان، پتہٕ چھُ راتس آرام کران، صُبحٲے چھُ سُہ بیٚیہِ تٔتھۍ حالتس منٛز وۄتھان۔ بلکہِ اتھ راتس اندر چھِ أمِس اندر بیٚیہِ سۄ حشاشیت بشاشیت واپس یِوان۔ یہِ چھُ بیٚیہِ صُبحٲے تِتھے پٲٹھۍ تھوٚد وۄتھان، یِتھ پٲٹھۍ یہِ پرٛٮ۪تھ دۄہ تھوٚد وۄتھان چھُ۔ تھکاوٹ چھِ بالکل ختم آسان گٔمٕژ۔ لتسكنوا فيه۔ سورہ نبأہس اندر چھُ رب العالمین ارشاد فرماوان، وجعلنا نومكم سباتا وجعلنا الليل لباسا۔ اسہِ اسہِ چھِ رات بنٲومٕژ لباسا، لباس تُہنٛدِ خٲطرٕ۔ اتھ دۄہس پٮ۪ٹھ چھُ پردٕ یِوان ترٛاونہٕ، پتہٕ چھِ تٲریٖکی قٲیِم گژھان۔ اور یہِ تٲریٖکی چھِ اِنسانن ہٕنٛدِ خٲطرٕ اکھ لباس آسان، یتھ لباسس اندر کھٔٹِتھ یہِ اِنسان روزان چھُ، آرامس اندر روزان چھُ۔ وجعلنا النهار معاشا، یہِ دۄہ چھُ اَسہِ تُہنٛدِ خٲطرٕ معاشُک ذٔریعہٕ بنوومُت، تاکہِ اِنسان نیرِ پنُن رزق حلال کرِ تلاش۔ برونٛٹھ کُن چھُ رب العالمین یی بیان فرماوان، والنهار مبصرا۔ اور رب العالمینن چھُ دۄہ بنوومُت مبصرا، وُچھن وول، روشن۔ اتھ دۄہس اندر کیٛاہ چھِ أمِس اِنسانس کٲم؟ ان اللہ لذو فضل علی الناس۔ بلا شبہ اللہ تبارک و تعالیٰ چھُ اِنسانن پٮ۪ٹھ فضل کرن وول، احسان کرن وول۔ زٕ مطلب رب العالمین یتھ آیت مبارکس اندر یُس یہِ بیان فرماوان چھُ، اتھ چھِ زٕ مطلب۔ نمبر اکھ مطلب چھُ، دۄہ چھُ بنوومُت رب العالمینن، رات چھِ بنٲومٕژ رب العالمینن۔ یہِ دۄہ بناوُن، یہِ رات بناوُن چھُ رب العالمین سُنٛد اِنسانن پٮ۪ٹھ فضل، اِنسانن پٮ۪ٹھ احسان۔ اگر نہٕ رب العالمینن دۄہ آسہِ ہا بنوومُت کِہیٖنۍ، اِنسان ہیٚکہِ ہا نہٕ رزقٕچ تلاش کٔرِتھ کینٛہہ۔ اگر نہٕ رب العالمینن رات آسہِ ہا بنٲومٕژ کِہیٖنۍ، یہِ اِنسان ہیٚکہِ ہا نہٕ پتہٕ پننہِ زندگی اندر تیٚلہِ سکوٗن حٲصِل کٔرِتھ کینٛہہ، آرام حٲصِل کٔرِتھ کینٛہہ۔ تہٕ یہِ دۄہ بناوُن، یہِ رات بناوُن چھُ رب العالمینن اِنسانن پٮ۪ٹھ احسان کوٚرمُت۔ اکھ تفسیٖر چھِ یہِ۔ دوٚیِم تفسیٖر چھُ رب العالمینن دۄہ بنوومُت رزق حٲصِل کرنہٕ خٲطرٕ۔ سورہ جمعہس اندر چھُ رب العالمین ارشاد فرماوان، ییٚلہِ تُہۍ جمعہ نماز ٲسِو مکمل کران، امہِ پتہٕ ٲسۍزیو رب العالمین سُنٛد فضل تلاش کرنہٕ خٲطرٕ نیران۔ سُہ رب العالمین سُنٛد فضل کیٛاہ چھُ؟ رب العالمینن یُس تُہنٛدِ خٲطرٕ یتھ دُنیاہس اندر رزق تھوٚومُت چھُ، یہِ رزق تلاش کرنہٕ خٲطرٕ ٲسۍزیو پتہٕ یتھ دُنیاہس اندر پھیران۔ تہٕ رب العالمین چھُ فرماوان، ان اللہ لذو فضل، سُہ چھُ سٮ۪ٹھاہ فضل کرن وول، علی الناس، لُکن پٮ۪ٹھ، ولکن اکثر الناس لا یشکرون۔ ییٖتیٛاہ احسانات، ییٖتیٛاہ فضل رب العالمین سٕنٛدۍ اِنسانن پٮ۪ٹھ کٔرِتھ، تمہِ باوجوٗد چھُ اِنسان ناشُکرا۔ تمہِ باوجوٗد چھُنہٕ اِنسان رب العالمین سُنٛد شُکر ادا کران کینٛہہ۔ راتس چھُس رب العالمین سکوٗنٕچ نِندٕر دِوان، راتس چھُس رب العالمین آرامٕچ زندگی دِوان، راحتٕچ زندگی دِوان۔ اتھ پٮ۪ٹھ گوٚژھ پتہٕ أمِس اِنسان سُنٛد شُکرانہٕ آسُن۔ دۄہس چھُس رب العالمین سٮ۪ٹھاہ رزق دِوان، اتھ پٮ۪ٹھ گوٚژھ پتہٕ رب العالمین سُنٛد شُکرانہٕ آسُن۔ ولکن اکثر الناس لا یشکرون۔ یِم اکثر اِنسان چھِنہٕ اتھ پٮ۪ٹھ شُکر گُزٲری کران۔ توے ٲسۍ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ آرام ٲسۍ ترٛاوان، پتہٕ ٲسۍ صُبحٲے دُعا کران، الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ تمام تعریفات تٔمۍ سٕے پروردگارس کُن، ییٚمۍ پروردگارن مےٚ بیٚیہِ دُبارٕ زِندٕ کوٚرنس، مرنہٕ پتہٕ بیٚیہِ دُبارٕ زِندٕ کوٚرنس۔ یہِ نِندٕر چھِ اَکہِ قٕسمٕچ موت آسان۔ اَمہِ موتہٕ پتہٕ چھُ رب العالمین أمِس اِنسانس بیٚیہِ دُبارٕ زِندٕ کران۔ اَمہِ پتہٕ ٲسۍ نبی کریم صلی اللہ علیہ وسلم نماز ادا کران۔ أسۍ چھِ سمجھان بس زبانہِ سۭتۍ ووٚن اَسہِ الحمدللہ، یہِ گوٚو رب العالمین سُنٛد شُکر تُہنٛزن نعمتن پٮ۪ٹھ۔ أسۍ چھِ زبانہِ سۭتۍ ونان شُکر خۄدایہِ سُنٛد، صحت چھُم ٹھیٖک، شُکر خۄدایہِ سُنٛد، از کٔر ییٖژاہ کمٲے، شُکر خۄدایہِ سُنٛد، از درٛاو دۄہ ٹھیٖک، شُکر خۄدایہِ سُنٛد، از ووتُس بہٕ پننِس منزلس پٮ۪ٹھ۔ امہِ سۭتۍ چھِ أسۍ رب العالمین سُنٛد شُکر سمجھان۔ یہِ تہِ چھُ حقیٖقتاً شُکر، لیکن حقیٖقی شُکر چھُ رب العالمین سُنٛد نماز۔ یتھ نمازِ اندر یہِ انسان پرٛٮ۪تھ کانٛہہ عضو رب العالمین سٕنٛدِس بارگاہس اندر تراوان چھُ اور رب العالمین سُنٛد شُکر گُزٲری کران چھُ۔ توے چھِ امہِ رٲژ پتہٕ رب العالمینن صبحٕچ نماز تھٲومٕژ، فجرٕچ نماز، تاکہِ ییٚلہِ یہِ راحت سان وۄتھِ، سکوٗن سان وۄتھِ، آرام سان وۄتھِ، پتہٕ کرِ پننِس پروردگار سٕنٛز نماز ادا کٔرِتھ شُکر۔ کۭتیاہ انسان چھِ اسہِ منٛز فجرٕچ نماز پران؟ سانٮ۪ن عام مسجدن ہٕنٛز حالت چھِ یہِ، عام مسجدن ہٕنٛز حالت، اکھ صف تہِ چھُنہٕ برابر آسان کینٛہہ۔ بسا اوقات چھُ امام صٲب آسان، مؤذن آسان، بیٚیہِ چھِس بیٚیہِ زٕ نفر آسان۔ یہِ چھِ أسۍ پننِس پروردگار سُنٛد تُہنٛدِس فضلس پٮ۪ٹھ شُکر ادا کران۔ پتہٕ ییٚلہِ وننہٕ چھُ یِوان کٲنٛسہِ نٮ۪ماز کٔرتھا ادا، آ، مےٚ کٔر نٮ۪ماز ادا۔ کتہِ کٔرٕتھ ادا؟ گرے کٔرٕم ادا، آز گوٚوُس ژیٖرۍ ہُشار۔ تٔمۍ چھِ آسان 7:30 نٮ۪ماز ادا کٔرمٕژ۔ تتھ ٹایمس نٮ۪ماز ادا کٔرمٕژ، یتھ ٹایمس نٮ۪ماز ادا کرٕنۍ جٲیزٕے چھنہٕ کِہیٖنۍ۔ اور أمِس سٲنِس أمِس نوجوانس، سٲنِس أمِس مُسلمانس چھنہٕ پتہٕے آسان، فجرٕ پتہٕ چھُ زوالُک وقت آسان۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ چھنہٕ پتہٕے آسان کہِ سُہ وقت کر چھُ آسان۔ تٔتھۍ وقتس اندر چھِ أسۍ پوٗرٕ نٮ۪ماز آسان پننہِ زندگی ہٕنٛز ادا کران، اور أسۍ چھِ سمجھان کہِ بہٕ چھُس نٮ۪مازن ہٕنٛز پابند، بہٕ چھُس نٮ۪مازن ہُنٛد پابند۔ بہرحال، صحیح معنہس اندر یُس رب العالمین سُنٛد شُکر چھُ، سُہ چھُ نٮ۪ماز۔ نٮ۪مازِ سۭتۍ پننِس پروردگار سُنٛد شُکر ادا کرُن۔ امہِ پتہٕ چھُ رب العالمین فرماوان، یہِ دلیل بیان کٔرِتھ چھُ رب العالمین فرماوان، "ذَلِكُمُ اللَّهُ رَبُّكُمْ"، یِہوٚے چھُ تُہُنٛد پروردگار۔ یعنی یِہوٚے چھُ سۄ ذات، ییٚمۍ ذاتن تُہنٛدِ خٲطرٕ دۄہ بنوو، ییٚمۍ ذاتن تُہنٛدِ خٲطرٕ رات بنوو، یِہوٚے ذات چھُ تُہُنٛد پروردگار، یِہوٚے ذات چھُ تُہُنٛد رۄب، یِہوٚے ذات چھُ تُہنٛز پالن ہار، یِہوٚے ذات چھُ تُہُنٛد پرورش کرن وول۔ "ذَلِكُمُ اللَّهُ رَبُّكُمْ خَالِقُ كُلِّ شَيْءٍ"، یُس پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کرن وول چھُ۔ "لَا إِلَٰهَ إِلَّا هُوَ"، ییٚلہِ سۄ ذات سانہِ خٲطرٕ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کرن وول چھُ، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت چھُس، قۄدرت چھُس۔ "لَا إِلَٰهَ إِلَّا هُوَ"، لہذا یِہوٚے چھُ تُہُنٛد معبوٗد، یِہوٚے چھُ تتھ عبادتس لایق، أمِس ورٲے چھُ نہٕ عبادتس کٕہٕنۍ تہِ لایق۔ "لَا إِلَٰهَ إِلَّا هُوَ فَأَنَّىٰ تُؤْفَكُونَ"۔ اگر تُہنٛدِ خٲطرٕ پروردگارن دۄہ بنوو، اگر تُہنٛدِ خٲطرٕ پروردگارن رات بنوو، تیٚلہِ کیازِ چھُو امہِ عبادتہٕ نِش ژلان؟ "فَأَنَّىٰ تُؤْفَكُونَ"، کوٚت چھُو ژلان؟ پُشتہٕ پھیٖرِتھ کوٚت چھُو ژلان؟ پُشتہٕ پھیٖرِتھ ژلن وول چھُ سُہ اِنسان، یُس اِنسان پروردگار سٕنٛدٮ۪ن نِشٲنِین ہُنٛد اِنکار کران۔ "كَذَلِكَ يُؤْفَكُ الَّذِينَ كَانُوا بِآيَاتِ اللَّهِ يَجْحَدُونَ"۔ یِتھے پٲٹھۍ چھِ پُشتہٕ پھِرِتھ تِم اِنسان ژلان، یِم اِنسان خۄدایہِ سٕنٛدٮ۪ن آیاتن سۭتۍ اِنکار کران چھِ۔ لہذا اے ایمان والیو، تُہنٛز کٲم چھنہٕ پُشتہٕ پھِرٕنۍ کینٛہہ، تُہنٛز کٲم چھِ اتھ وحدانیتس پٮ۪ٹھ لبیک کرُن اور پننِس پروردگار سُنٛد شُکران کرُن۔ "كَذَلِكَ يُؤْفَكُ الَّذِينَ كَانُوا بِآيَاتِ اللَّهِ يَجْحَدُونَ"۔ بلا شبہ یِتھے پٲٹھۍ چھِ تِم اِنسان، یِم اِنسان پُشتہٕ پھِرِتھ ژلان چھِ۔ "الَّذِينَ"، تِم چھِ تِم اِنسان، "كَانُوا بِآيَاتِ اللَّهِ"، یِم خۄدایہِ سٕنٛدٮ۪ن آیاتن سۭتۍ، خۄدایہِ سٕنٛدٮ۪ن نِشٲنِین سۭتۍ "يَجْحَدُونَ"، اِنکار کران چھِ۔ یہِ گٔے اکھ دلیٖل وحدانیتس پٮ۪ٹھ، کہِ سۄ ذات ییٚمۍ تُہنٛدِ خٲطرٕ پرٛٮ۪تھ کانٛہہ چیٖز بنوو، ییٚمِس ذاتس اندر طاقت چھُ، ییٚمِس ذاتس اندر قۄدرت چھِ، یِہوٚے ذات چھُ تُہُنٛد معبوٗد بننس لایق۔ لہذا أمۍ سٕنٛدِس اتھ ذات معبوٗد بننہٕ کِس لایقس پٮ۪ٹھ ٲسِو اقرار کران۔ اور اقرار کِتھ پٲٹھۍ کرو؟ "لَا إِلَٰهَ إِلَّا هُوَ"۔ زبانہِ سۭتۍ تہِ اقرار، دِلہٕ سۭتۍ تہِ اقرار، اور بیٚیہِ دِمو رب العالمینس برونٛٹھ کنہِ عملہِ سۭتۍ ہٲوِتھ، کیٛاہ أسۍ چھِ صرف اور صرف ژٕے یوت پنُن پروردگار۔ ژےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق۔ اللہ تبارک و تعالیٰ دِیِن یِمن آیات مبارکہن پٮ۪ٹھ عمل کرنُک۔